وۄنۍ چھُ اَمہِ پَتہٕ سلاحہ، نبی صلی اللہ علیہ وسلمن، یعنی سلاح، سامان، جنگی سامان کیٛاہ کیٛاہ اوس نبی صلی اللہ علیہ وسلم۔ وكان له من آلات الحرب، وَنان جنگی سامان کیٛاہ کیٛاہ اوس رسول اللہ صلی اللہ علیہ وسلم۔ ثلاثة أرماح، نیزٕ کٔژ؟ ترٛےٚ۔ وثلاث أقواس، بیٚیہِ کمانہٕ کٔژ؟ تیٖر کمان حض، أمِس ٲسۍ تیٖر کمان سۭتۍ لڑان، تِم تہِ آسہٕ ترٛےٚ۔ وستة أسياف، بیٚیہِ آسہٕ تلوار شےٚ۔ ومنها ذو الفقار، یِموٕے منٛز ٲس اکھ تلوار، تَتھ کیٛاہ چھِ وَنان؟ ذو الفقار۔ تنفله يوم بدر، یعنی یہِ ٲس کٔرمٕژ حٲصِل مالِ غنیٖمتَس منٛز رسول اللہ صلی اللہ علیہ وسلم بدرٕکۍ دۄہ۔ ودرع، بیٚیہِ اوس درع، یُس أسۍ لاگان چھِ لباس اَمہِ ساتہٕ، سُہ اکھ۔ وترس، بیٚیہِ اوس سِپر، سِپر اکھ۔ ٹھیٖک چھا؟ گوٚو یہِ اوس جنگی سازو سامان۔ گوٚو جنگی سازو سامان کوٗتاہ اوس؟ ترٛےٚ، یعنی نیزٕ، ترٛےٚ یِم تیٖر کمان، شےٚ تلوار، تہٕ بیٚیہِ ٲس کیٛاہ؟ یعنی یُس لاگان چھِ، زِرہ لاگان چھِ، بیٚیہِ ہُہ سِپر یُس آسان چھُ۔ وخاتم، بیٚیہِ ٲس وٲج تہِ۔ وقدح غليظ من خشب، بیٚیہِ اوس ہَچوٗ اکھ پیالہٕ، ہَچوٗ اکھ کیٛاہ؟ یعنی اکھ بانہٕ اکھ۔ وراية سوداء مربعة، بیٚیہِ اوس ژُکوٗنٛجل اکھ جنڈٕ، کرٛہُن جنڈٕ۔ ٲسۍ نا علم ٲس نا کران جنگس، جنگس منٛز ٲسۍ نا پتہٕ جنڈٕ تھاوان۔ ولواء أبيض، بیٚیہِ اوس لۄکُٹ اکھ جنڈٕ کیٛاہ؟ سُہ اوس سفید۔ وقيل أسود، وننہٕ چھُ یِوان نسا کرٛہُن ہسا اوس۔ جنگس منٛز اوس نا پٮ۪وان تھاوُن، یعنی کمانڈر یُس آسہِ ہا فوجس، تٔمِس ٲسۍ دِوان جنڈٕ، اَمہِ سۭتۍ اوس تران فِکرِ، مُسلمان فوجن یا دُشمنن، کُفارن تہِ اوس آسان، تِم ٲسۍ اَتھ جنڈس أنٛدۍ أنٛدۍ لڑان۔ تِمن اوس باسان کہِ نسا وۄنۍ ہسا چھِ أسۍ مضبوٗط۔ تِم ٲسۍ اُکنُے واپس یِوان، اَتے پٮ۪ٹھ واپس حملہٕ کران۔ گوٚو یِم چیٖز ٲسۍ رسول اللہ صلی اللہ علیہ وسلم، یعنی جنگی آلات تہِ ٲسۍ۔ بیٚیہِ چھِ یعنی رسول اللہ صلی اللہ علیہ وسلمو فرموو نا، یعنی اللہ تعالیٰ فرماوان چھُ سورہ انفالس منٛز، "وَأَعِدُّوا لَهُ مَا اسْتَطَعْتُمْ"، یِمن خٲطرٕ کٔرِو سا تیٲری، یہِ کینٛژھا استطاعت آسیو۔ مِن رِبَاطِ الْخَيْلِ، یعنی یِمن خٲطرٕ کٔرِو سا، مِنَ الْقُوَّةِ وَمِن رِبَاطِ الْخَيْلِ، طاقت کٔرِو سا یِمن خٲطرٕ، کُفارن خٲطرٕ، دُشمنن خٲطرٕ، یعنی تیار۔ پتہٕ فرماوان چھُ رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "أَلَا إِنَّ الْقُوَّةَ الرَّمْيُ"، فرمووُکھ، خبردار، قوت ہسا چھِ تیٖر اندٲزی۔ رمی گوٚو اصلی لگاوُن، سُہ ہیٚکہِ ٲسِتھ تیٖر تہِ، سُہ ہیٚکہِ ٲسِتھ میزایل تہِ، سُہ ہیٚکہِ ٲسِتھ بندوٗق تہِ، سُہ ہیٚکہِ ٲسِتھ کانٛہہ تہِ چیٖز۔ یِتھَے پٲٹھۍ مُسلمانن اوس آمُت وننہٕ، تیرٲکی ہیٚچھِو، مطلب سرٛانٛٹھ وایِنۍ ہیٚچھِو، دَو دَو ٲسِو سا کران، تاکہِ اکھ مُسلمان کیٛاہ روزِ چاکو چوبنٛد۔ یہِ چھُ آز سورُے کَتھ پٮ۪ٹھ گِنٛدان؟ موبایلَس پٮ۪ٹھ حض سورُے۔ یہِ چھُ ریسلِنٛگ تہِ تٔتھۍ پٮ۪ٹھ گِنٛدان، چھُنہ؟ تہٕ باقٕے سٲری چیٖز چھِ واریاہَن، گاڑِ ریس تہِ چھُ یہِ تٔتھۍ منٛز کران، سورُے چھُنہ کران۔ گوٚو اس لیے ہُپٲرۍ چھُ آسان أمِس یَڈ نیران دۄہ کھۄتہٕ دۄہ نٮ۪بر، نٮ۪بر، نٮ۪بر۔ یہِ چھُ دۄہ کھۄتہٕ دۄہ لیزی، سُست بَنان۔ اصلی کیٛاہ اوس أمِس پرٛیکٹِکٔلی یِم چیٖز کَرٕنۍ، پَنُن پان مضبوٗط تھاوُن۔ آو سمجھ؟ گوٚو اس لیے یہِ چھُ۔